گُزرِتھ۔ کیٛازِ أکِس اِنسانَس گژھِ نہٕ یہِ خیال پننہِ جایہِ آسُن کینٛہہ کہِ میٲنۍ عمر چھِ وٕنہِ کم، میٲنۍ عمر چھِ کم وٕنہِ۔ اکثر چھُ لبنہٕ یِوان، اکثر چھِ أسۍ پننہِ جایہِ یہِ سونٛچان، اگر اَسہِ 20 وُہُر، 25 وُہُر، 30 وُہُر جوان چھُ گرس منٛز آسان، ییٚمِس چھُ آسان پننہِ جایہِ ذہنس منٛز یِہوٚے خیال کہِ وٕنہِ چھُس بہٕ لۄکُٹ، وٕنہِ ہٮ۪کہٕ بہٕ بُزرگی ہٕنٛدِس عالمس منٛز عبادت کٔرِتھ، وٕنہِ چھِ مےٚ خانٛدر تہِ کرنَے، یا وٕنہِ چھُس بہٕ بالکل لۄکچہِ ایجہِ منٛز، وٕنہِ کیٛاہ چھُ میانہِ عبادتُک ٹایم؟ مگر فرموو علماء کرامو، فرمووُکھ، یہِ انسان چھُ پننِس پانس دھوکہٕ دِوان۔ یہِ انسان چھُنہٕ بیٚیہِ کٲنٛسہِ دھوکہٕ دِوان کینٛہہ، یہِ چھُ پننِسٕے پانس دھوکہٕ دِوان۔ کیٛازِ کہِ اللہ رب العزتن چھُ أکِس انسانس آسان مقرر کوٚرمُت موت تہٕ رزق تمی ساتہٕ، ییٚمہِ ساتہٕ أکِس انسانس ماجہِ ہٕنٛدِس رحمس منٛز یہِ روح چھُ ترٛاوان۔ کہِ أکِس انسانس چھَنہٕ پَیی بہٕ کمہِ ساتہٕ مَرٕ، أکِس انسانس چھَنہٕ پَیی مےٚ کۭژاہ چھُ عُمر، أکِس انسانس چھَنہٕ پَیی مےٚ کۭژاہ چھُ وٲنٛس، أکِس انسانس چھَنہٕ پَیی مےٚ کوتاہ چھُ رزق یتھ دُنیاہس منٛز لیکھِتھ، مےٚ کٔژ آبہٕ دام چھِ لیکھِتھ، مےٚ کٔژ بتہٕ مِنٛڈ چھِ یتھ دُنیاہس منٛز لیکھِتھ۔ توے فرموو علماء کرامو، فرمووُکھ، امہِ جوٲنی ہٕنٛز قدر پرٛژھِو تِمن بُزرگن، یِم نہٕ جوٲنی منٛز جُکان ٲسۍ کینٛہہ، یِم نہٕ جوٲنی منٛز رکوع ٲسۍ کران کینٛہہ، یِم نہٕ جوٲنی منٛز کٲنٛسہِ غریٖبس واتان ٲسۍ کینٛہہ، مگر ییٚلہِ بُزرگی ہٕنٛدِس عالمس منٛز وٲتۍ، وۄنۍ چھِ یِم رکوع کران، مگر رکوعس منٛز چھِنہٕ ہٮ۪کان یِم پوٗرٕ جُکِتھ کینٛہہ۔ امہِ ساتہٕ چھِ یِم وہاے کٔرِتھ کرٛٮ۪کہٕ دِوان، پروردگارا، وۄنۍ چھم کمزوری، وۄنۍ کرا بہٕ زیوٗٹھ رکوع۔ مگر اللہ رب العزت چھُس فرماوان، نادان انسان، ییٚمہِ ساتہٕ ٹایم اوسُے ژےٚ زیوٗٹھ رکوع کرنس، ییٚمہِ ساتہٕ وقت اوسُے ژےٚ زیوٗٹھ سجدٕ کرنس، تمہِ ساتہٕ لوٚگُکھ دپان، ادٕ وۄنۍ چھُ مےٚ واریاہ ٹایم، وۄنۍ چھُ مےٚ واریاہ وقت۔ توے فرموو علماء کرامو، فرمووُکھ، بہتریٖن یُس زن عبادتُک، یُس زن ژےٚ موقعہٕ چھُے، یُس زن عبادتُک ژےٚ مزٕ یی، سُہ گوٚو جوٲنی منٛز کٔرۍ زِ عبادت، جوٲنی منٛز جُکٲے زِ یہِ پنُن سر، کیازِ کہِ ییٚلہِ ژٕ جوان آسکھ، ییٚلہِ ژٕ خوٗن گرم آسی، ادٕ ییٚلہِ ژٕ وضوٗ آسکھ بناوان، ادٕ ییٚلہِ رب الکائنات سٕنٛدِس دربارس منٛز ژٕ جُکان آسکھ، اللہ رب العزت آسی فخر کران ملکن منٛز۔ دپان آسہِ رب الکائنات، وۄنۍ ترٲیِو میٲنِس فلٲنی بندس کُن نظر، اکھ چھُ جوان، بیٚیہِ چھُ ہٹا کٹا، مگر وٕچھ میون خوف کوتاہ چھُس، میون ڈر کوتاہ چھُس، میون محبت کوتاہ چھُس۔ وٕچھ یِم ما زون امہِ ساتہٕ کہِ مےٚ چھِ یہِ جوٲنی یا مےٚ چھُ خوٗن گرم، وٕچھ کِتھ پٲٹھۍ درٛاو اور کِتھ پٲٹھۍ چھُ پنُن سر جُکٲیِتھ میٲنِس دربارس منٛز۔ توے فرموو علماء کرامو، فرمووُکھ، یہِ زن ژٕ بُجرس منٛز سجدٕ دِکھ، یہِ جوٲنی منٛز سجدٕ دِکھ، بُجرٕ کِس سجدس تہٕ جوٲنی کِس سجدس آسی واریاہ فرق۔ کیازِ کہِ جوٲنی منٛز فرموو علماء کرامو، ییٚلہِ اکھ انسان سجدٕ اکھ چھُ ترٛاوان، فرمان اللہ رب العزت چھُس دِوان 70 سجدن ہُنٛد ثواب۔ زن تہِ کٔرِن 70 سجدٕ رب الکائنات سٕنٛدِس دربارس منٛز۔ فرماوان، یِہوٚے انسان چھُ بُزرگی ہٕنٛدِس عالمس منٛز واتان۔ ییٚمہِ سۭتۍ انسانس چھِ کمزوری گژھان، ییٚمہِ سۭتۍ چھُ ریاے سفید گژھان، ییٚمہِ سۭتۍ چھُ وَس مۄکلان، ختم گژھان۔ اور بُزرگی ہٕنٛدِس عالمس منٛز تہِ چھُ انسان یِہوٚے سجدٕ ترٛاوان، مگر فرماوان، امہِ ساتہٕ چھُ أمِس اَکُے سجدُک ثواب میلان۔ دپان، ییٚمہِ ساتہٕ ترٛوو أمۍ سجدٕ، مگر اَکی سجدُک ثواب میولُس۔ مگر یُس جوٲنی منٛز أکۍ انسانن سجدٕ آسہِ ترٛوومُت، فرموو علماء کرامو، فرماوان، پروردگار عالمین چھُ أمِس دِوان، یوٗتاہ چھُس خۄش گژھان، یوٗتاہ چھُس عنایت کران۔ فرماوان، یِمن ملکن چھُ یِوان وننہٕ، یِمن کرامن کاتبیٖنن، ہے ملکو، یِم ترٛوو یِم جوانن میانہِ خٲطرٕ، میانہِ خوفہٕ، میٲنِس محبتس منٛز اکھ سجدٕ، تُہۍ لیکھزیو أمِس 70 سجدن ہُنٛد ثواب۔ اللہ اکبر، نامہِ اعمالس اندر۔ توے فرمووُکھ، ییٚلہِ تۄہہِ عبادت آسِوٕ کرٕنۍ، جوٲنی منٛز کٔرِو۔ ییٚلہِ تۄہہِ بکار آسِوٕ کٲنٛسہِ ہُنٛد، اسلامٕچ خدمت آسِوٕ کرٕنۍ، جوٲنی منٛز ٲسۍزیو اسلامٕچ خدمت کران۔ کیازِ کہِ جوٲنی منٛز یُس ژٕ عبادتس مزٕ چھُ، تہِ آسہِ نہٕ بُڑھاپس منٛز کینٛہہ۔ بُڑھاپس منٛز ہیٚکہِ انسان زیادٕ کھۄتہٕ زیادٕ تلاوت کٔرِتھ زٕ صف، ترٛےٚ صف، مگر جوٲنی ہٕنٛدِ عالمس منٛز ہیٚکہِ انسان اکھ سپار تہِ پٔرِتھ۔ جوٲنی ہٕنٛدِس عالمس منٛز ہیٚکہِ انسان کانٛہہ سپار حٲفظ تہِ کٔرِتھ، کانٛہہ سوٗر حٲفظ تہِ کٔرِتھ، مگر بُڑھاپس منٛز نہ چھِ أمِس بِچارس فرصت آسان پتہٕ، پتہٕ چھُ آسان أمِس اہل و عیالُک ٹینشن تہِ، اور بیٚیہِ چھِ آسان أمِس کمزوری تہِ آمٕژ وجوٗدس، ذہنس تہِ چھِ آسان کمزوری آمٕژ۔ پتہٕ چھُ یہِ دپان، وۄنۍ کرا بہٕ اکھ سوٗر یاد، مگر وقت چھُ آسان گوٚمُت۔ اللہ اکبر۔ توے فرموو علماء کرامو، فرمووُکھ، اتھ جوٲنی کٔرِو قدر، اتھ زندگی کٔرِو قدر، اتھ وجوٗدس کٔرِو قدر۔ کیازِ کہِ فرموو نبی رحمت صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚلہِ اکھ انسان مران چھُ، امہِ پتہٕ ییٚلہِ حساب و کتابٕکۍ منزل أکِس انسانس یِوان چھِ، فرماوان، اتہِ آسہِ گۄڈنیُک سوال یِمو پانٛژو سوالو منٛز اکھ سوال یہِ تہِ، اے خۄداے سٕنٛدِ بندٕ، اے دُنیاہس منٛز زندگی بسر کرن والہِ انسان، وۄنۍ آوُکھ ژٕ یہِ دُنیا ترٲیِتھ، ژٕ وَن تہٕ اَسہِ ییٚمہِ سوالُک جواب، اتھ جوٲنی کیٛاہ کریاوُتھ ژےٚ؟ یہِ جوٲنی، یتھ جوٲنی یُس رب الکائناتن ژےٚ دِژیاے، یُس رب الکائناتن ژےٚ نُندٕ بون پان بنایاوُے، وَن سا، اتھ جوٲنی کیٛاہ کریاوُتھ ژےٚ؟ اگر أکۍ جوانن سجدٕ آسن ترٲومٕتۍ، أکۍ جوانن نوافل آسن پٔرمٕتۍ، تلاوت آسن کٔرمٕتۍ، جوٲنی منٛز آسن صدقہٕ کوٚرمُت، جوٲنی منٛز آسن مسجد شریفُک خیال تھوٚومُت، جوٲنی منٛز آسن درسگاہ پرنومُت، جوٲنی منٛز آسن دینی تعلیٖم حٲصِل کوٚرمُت، یہِ وَنہِ فخرٕ سان، دَپٮ۪کھ، ہے سوال کرن والیو، مےٚ ٲس زندگی، مےٚ ٲس جوٲنی، مےٚ ترٛوو پنُن گرٕ بار، مےٚ ترٛوو پنُن اہل و عیال تہِ۔ ہاں، بہٕ اوسُس گرِ نیران، بہٕ اوسُس سجدٕ تہِ کران، بہٕ اوسُس رکوع تہِ کران، بہٕ اوسُس مسجد شریفس منٛز تہِ واتان، بہٕ اوسُس تلاوت تہِ کران۔ گوٚو کہِ ییٚلہِ ییٚمۍ انسانن جوٲنی منٛز یہِ کٲم آسہِ انجام دِژمٕژ، گوٚو کہِ ییٚلہِ أکۍ انسانن آسہِ صدقہٕ جوٲنی منٛز کوٚرمُت، اللہ اکبر، فرماوان، یہِ سوال تہِ آسہِ روزِ محشرس اندر أکِس جوانس کہِ وَن سا، یہِ جوٲنی کتھ منٛز کٔرٕتھ خرٕچ؟ توے چھِ أکِس جوان سٕنٛز عبادت یِوان رب الکائناتس سٮ۪ٹھاہ زیادٕ خۄش، سٮ۪ٹھاہ پسنٛد چھُس لگان رب الکائناتس سُہ جوان۔ مٔنٛزۍ ترٛایس امتحانس منٛز تہِ، مٔنٛزۍ آزمایس تہِ، مگر رب الکائناتس چھُ آسان نظرن منٛز یہِ جوان۔ اللہ اکبر۔ دپان، بہٕ وٕچھن یہِ جوان، اللہ اکبر، یہِ کِتھ پٲٹھۍ چھُ میٲنۍ عبادت کران، کوتاہ محبت پیار چھُس میون۔ واریاہ خۄش چھُ لگان رب الکائناتس جوٲنی ہٕنٛز عبادت۔ لہذا میانیو بزرگو دوستو، یُس جوٲنی رب الکائناتن اَسہِ عطا کٔر، اتھ کٔرِو قدر، اتھ کٔرِو قدر، یہِ لٲگِو رٕژِ وتہِ پٮ۪ٹھ، کیازِ پگاہ آسہِ سوال۔ توے فرمووُکھ، أکِس انسانس چھِ واریاہ منزل طے کرٕنۍ۔ گۄڈنیُک منزل چھُ آسان أکِس انسانس، یہِ چھُ آسان ماجہِ ہٕنٛدِس شِکمس منٛز۔ گوٚو اکھ دُنیا، اللہ اکبر۔ امہِ پتہٕ چھُ یِوان یہِ بچپنس منٛز، امہِ پتہٕ چھُ یِوان یتھ دُنیاہس منٛز، یُس زن أکِس انسان سٕنٛدِ خٲطرٕ قٲد خان چھُ۔ یتھ دُنیاہس منٛز تھوٚوُس رب الکائناتن پرٛٮ۪تھ کانٛہہ چیٖز تھوٚونس میسر، پرٛٮ۪تھ کُنہِ چیٖزٕچ فیسلٹی تھٲونس، آب تھوٚونس، ہوا تھوٚونس، راتُک آرام تھوٚونس، دُہُک آفتاب تھوٚونس یَلہٕ، نیر کماو تہٕ کھےٚ، اہل و عیال تہِ کماوُن، اہل و عیالس تہِ کھیٛاوناو چاوناو، میٲنۍ عبادت تہِ کر، کم قلیٖل چھُے اتہِ روزُن، امہِ پتہٕ چھُ یہِ ڈیرٕ وٹُن، واتُن چھُے مےٚ نِش۔ بہٕ وٕچھِ اتھ کم قلیٖل وُمرِ منٛز، 60 ؤری چھِیا، 70 چھِیا، 30 چھِیا، 40 چھِیا، اتھ منٛز کوتاہ تھاین ژٕ رب الکائنات خۄش؟ اتھ منٛز کوتاہ کرن ژٕ پنُن پروردگار عالمین رٲضۍ؟ گوٚو کہِ أکِس انسانس گژھِ یہِ خیال آسُن کہِ بہٕ چھُس یتھ دُنیاہس منٛز آمُت کم قلیٖل وقتس خٲطرٕ سوزنہٕ، بہٕ چھُس آمُت ییٚتہِ امتحانہٕ خٲطرٕ تیٲری کرنہٕ سوزنہٕ، لہذا مےٚ پزِ نہٕ روزُن دُنیاہس پتہٕ پتہٕ کینٛہہ۔ فرماوان، امہِ پتہٕ ییٚلہِ یہِ دُنیا چھُ انسان تراوان، بیٛاکھ منزل چھِ گژھان شروع، اور سُہ چھِ گژھان قبرِ ہٕنٛز منزل شروع۔ گوٚو کہِ اکھ دُنیا آو یہِ وٕچھِتھ، ماجہِ ہٕنٛدِس شِکمس منٛز اوس، امہِ پتہٕ درٛاو یہِ بیٚیِس دُنیاہس۔ اللہ اکبر۔ مختلف منزلن چھِ أکِس انسانس کراسنگ کرٕنۍ، واریاہ سفر چھُ أکِس انسانس کرُن۔ اسہِ برونٛٹھ کنہِ چھِ وٕنکیٚن موجوٗد، تواریٖخ چھِ موجوٗد۔ سون یُس بٕڈبب اوس، سُہ تہِ آو یِتھے پٲٹھۍ، سُہ تہِ اوس ماجہِ ہٕنٛدِس شِکمس منٛز اکہِ ٹایمہٕ آو دُنیاہس منٛز۔ مگر یہِ دُنیا ترٛووُن، وۄنۍ چھُ وجوٗدِ قبرِ منٛز۔ توے فرمووُکھ، ییٚلہِ یہِ دُنیا تہِ ترٛایَکھ، سُہ دوٚیِم دُنیا، اَمہِ پتہٕ چھُ یہِ ترٛیٚیِم دُنیا، سُہ گٔے قبر۔ اللہ اکبر۔ مگر اصلی اوس گژھِ اَسہِ ییٚلہِ مرنہٕ پتہٕ، اَمہِ پتہٕ تُلہِ پروردگار عالمین اَمہِ قبرِ منٛز تہِ یِمن انسانن تھوٚد، ژےٚ تہٕ مےٚ تھوٚد، اَمہِ کٕمو قبرو منٛز کڑِ تھوٚد۔ اَمہِ پتہٕ دَپہِ رب الکائنات، وۄنۍ چھُ بیٚیِس دُنیاہس کُن پکُن، اور یتھ ونان چھِ أسۍ روزِ محشر۔ اَمہِ پتہٕ چھُ اَسہِ روزِ محشرس منٛز، اَتھ ژوٗرمِس دُنیاہس منٛز تہِ گژھُن دٲخل۔ اَمہِ پتہٕ چھُ اَسہِ پٲنٛژمہِ دُنیاہُک فٲصلہٕ کرُن پانے، پننیو عملو مُطابق۔ یِتھ ژےٚ تہٕ مےٚ عمل آسن کٔرمٕتۍ، تیُتھ گژھِ پٲنٛژمِس دُنیاہس خٲطرٕ فٲصلہٕ۔ گوٚو کہِ أکِس انسانس چھُنہٕ اَکُے منزل کینٛہہ، أکِس انسان سٕنٛدِ خٲطرٕ چھُنہٕ دُنیاہٕے یوت کینٛہہ، أمِس چھُ منزل باے منزل طے کرُن۔ اور ٲخری یُس زن ٹایم أکِس انسانس واتہِ، ٲخری یُس زن أکِس انسان سٕنٛز منزل چھِ، سُہ گژھِ فٲصلہٕ روزِ محشرس منٛز۔ پٲنٛژِم منزل آسہِ، پٲنٛژِم دُنیا آسہِ چانہِ تہٕ میانہِ خٲطرٕ، یا آسہِ جنت یا آسہِ جہنم۔ کیازِ بُتھِ چھِ پتہٕ یِمے زٕ دُنیا، ییٚتہِ ابداً ابد روزُن چھُ۔ ماجہِ ہٕنٛدِس شِکمس منٛز اوس نہٕ ابداً ابدا روزُن کینٛہہ۔ دُنیاہَس منٛز آو، اَتہِ چھُس نہٕ ابداً ابدا لیکھِتھ کینٛہہ۔ قبرِ منٛز ترٛوو اکھ اِنسان، ژےٚ تہٕ مےٚ وُٹرو جناز، پوٚرُس قبرِ منٛز وول، مگر ابداً ابدا آوُس نہٕ وننہٕ کینٛہہ۔ قرآنِ مقدسن کوٚر بیان، دوٚپُن، ابداً ابدا آوُس نہٕ وننہٕ کینٛہہ۔ روزِ محشر یی بیٛاکھ دُنیا، ژوٗرِم دُنیا یی روزِ محشر، اتہِ کرن اسہِ سارنٕے حٲضِر، سارنٕے کرن پیش، مگر ابداً ابدا آو نہٕ وننہٕ کُنہِ جایہِ کہِ ابداً ابدا زندگی چھو تہٕ روزِ محشرٕچ۔ یہِ آو نہٕ وننہٕ ابداً ابدا چھو دُنیہٕچ زندگی، بلکہِ ابداً ابدا زندگی آو وننہٕ یُس پٲنٛژِم دُنیا شروٗع گژھِ چانہِ تہٕ میانہِ زندگی ہُنٛد۔ گوٚو کہِ آغاز چھُ گژھان أکِس اِنسانس ماجہِ ہٕنٛدِ شِکمہٕ پٮ۪ٹھ۔ اَمہِ پتہٕ چھِ ییٚمِس منزل طے کرٕنۍ، اَمہِ پتہٕ چھِ ییٚمِس لمحات طے کرٕنۍ، مگر ییٚمِس چھِ پنٕنۍ اعمال سۭتۍ تھاوٕنۍ۔ أکِس اِنسانس دُنیاہس منٛز ییٚلہِ ضروٗرت چھِ پٮ۪وان، أمِس چھِ پٮ۪وان زیادٕ کھۄتہٕ زیادٕ گاڑِ ہٕنٛز ضروٗرت۔ اگر بیٚیِس گاڑِ کھسہِ، زیادٕ کھۄتہٕ زیادٕ کِرایہِ ہٕنٛز ضروٗرت۔ اگر بیرون مُلکس گژھِ، زیادٕ کھۄتہٕ زیادٕ پاسپورٹٕچ تہٕ پونٛسن ہٕنٛز ضروٗرت۔ مگر کیٛاہ حال آسہِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ یہِ پونٛسہٕ آسہِ ضروٗرت کینٛہہ، ییٚمہِ ساتہٕ نہٕ پاسپورٹٕچ ضروٗرت آسہِ کینٛہہ، ییٚمہِ ساتہٕ نہٕ پَلو یی سیٖتھ کینٛہہ، ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ اِنسان مددگار آسہِ کینٛہہ؟ تَمہِ ساتہٕ اگر ضروٗرت آسہِ، سُہ آسہِ عملن ہٕنٛز ضروٗرت۔ تَمہِ ساتہٕ اگر ضروٗرت آسہِ، سُہ آسہِ رُکوع سجوٗدن ہٕنٛز ضروٗرت۔ تَمہِ ساتہٕ آسہِ رٕژ کامٮ۪ن ہٕنٛز ضروٗرت۔ گوٚو کہِ تَتہِ آسہِ نہٕ ظٲہری طور کینٛہہ، یِم یِتھ پٲٹھۍ أسۍ آز پونٛسہٕ چھِ کھولان، پونٛسہٕ چھِ وٕچھان، گاڑٮ۪ن چھِ کھسان، گاڑٮ۪ن چھِ وسان، یہِ آسہِ نہٕ ظٲہری طور کینٛہہ۔ ظٲہری طور آسہِ تَمہِ ساتہٕ موٗجوٗد، یُس اَسہِ عمل کوٚرمُت آسہِ، یُس أسۍ وٕنکٮ۪ن ییٚتھٮ۪ن سجدٕ ترٛاوو رب الکائنات سٕنٛدِس دربارس منٛز، یہِ آسہِ تَمہِ ساتہٕ بالکل ظٲہری طور موٗجوٗد۔ ژےٚ چھُتھ ترٛوومُت فلٲنی جایہِ، فلٲنی مسجد شریٖفس منٛز خۄداے سٕنٛدِ خوفہٕ سجدٕ۔ گوٚو کہِ یہِ آسہِ تَمہِ ساتہٕ موٗجوٗد۔ ژےٚ چھُتھ فلٲنی غریٖبس مسکیٖنس صدقہٕ دیُتمُت۔ گوٚو کہِ وٕنکٮ۪ن یی نہٕ اَسہِ نظرِ یہِ، وٕنکٮ۪ن باسہِ نہٕ اَسہِ یہِ، مگر وقت واتہِ، یہِ پٲنٛژِم منزل واتہِ، ژوٗرمِس منزلس منٛز گژھِ فٲصلہٕ۔ ییٚمہِ ساتہٕ روزِ محشرس منٛز فٲصلہٕ گژھِ، یہِ سجدٕ یی اَسہِ اَتھِ۔ اللہ اکبر، یہِ صدقہٕ یی اَسہِ برونٛٹھ کَن۔ یُس زکوٰۃ أسۍ مالس چھِ دِوان، یہِ یی اَسہِ برونٛٹھ کَن۔ یُس أسۍ تِلاوت چھِ کران، یہِ یی اَسہِ برونٛٹھ کَن۔ اَمہِ ساتہٕ گژھِ ظٲہِر سورُے کینٛہہ۔ یہِ أکۍ اِنسانن کوٚرمُت آسہِ، یِم نیکی آسہِ کٔرمٕژ، فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ گوٚو کہِ أکۍ اِنسانن یہِ خٲر دُنیاہَس منٛز کوٚرمُت آسہِ، سُہ آسٮ۪س موٗجوٗد، سُہ آسہِ یہِ پنٛنیو أچھو وٕچھان۔ یہِ اِنسانن ذرا برابر شر آسہِ دُنیاہَس منٛز کوٚرمُت، کانٛہہ اِنسان آسن ستومُت، کٲنٛسہِ اِنسانَس آسن تکالیٖف دیُتمُت، سُہ تہِ آسہِ موٗجوٗد۔ یہِ چھُ قرآنِ مُقدس۔ اور اَمہِ پتہٕ فرموو پروردگارِ عالمیٖنن، دوٚپُن، اَتہِ گژھِ فٲصلہٕ، یا تہِ چھُ أمِس جہنمس اَژُن، نتہٕ چھُ أمِس جنتس اَژُن۔ اَمہِ برونٛٹھ چھَنہٕ کانٛہہ تہِ دُنیا أکِس اِنسان سٕنٛدِ خٲطرٕ۔ توے فرموو نبی علیہ الصلوۃ والسلامو، فرمووُکھ، یتھ دُنیاہس منٛز روٗزِو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اکھ مسافر چھُ روزان۔ ییٚلہِ صُبحٕ سفرس چھِ گژھان، اَسہِ چھِ آسان پتہ، اَسہِ کۭتیاہ دۄہ پھٕٹن۔ اکھ اِنسان چھُ زیادٕ کھۄتہٕ زیادٕ کوٗشِش کران، مےٚ گوٚژھ کم ٹایم سفرس منٛز لگُن، کیازِ أمِس چھِ پتہ آسان مےٚ چھُ گرٕ واتُن۔ یِتھے پٲٹھۍ چھُ أکِس اِنسانس یہِ دُنیا، أمِس چھِ پتہ یہِ چھُنہٕ میون گرٕ کینٛہہ، بہٕ چھُس سفرس منٛز وٕنکٮ۪ن۔ بہٕ چھُس سفرس منٛز وٕنکٮ۪ن۔ مےٚ پزِ ییٚتہِ تھاوٕنۍ تَمِچ تیٲری، تُکُن ذہن، تَمیُک خیال، پننہِ گرُک خیال۔ فرماوان، نہ آو ماجہِ ہٕنٛدِس شِکمس ابداً ابدا وننہٕ۔ اَتہِ تہِ ٲس چٲنۍ اکھ زندگی، اَتہِ تہِ اوسُکھ ژٕ 9 رٮ۪تن۔ پتہٕ آوُکھ ژٕ دُنیاہس، اَتہِ تہِ اوسُکھ ژٕ 30 ؤرین اوسکھا، 40 اوسکھا، 60 اوسکھا، 100ن، مگر ابداً ابدا زندگی آو نہٕ وننہٕ کینٛہہ۔ اَمہِ پتہٕ درٛاوُکھ ژٕ یہِ دُنیا ترٛٲیِتھ، خبر کر گُزریووُکھ، سن 14س منٛز گُزریوکھا، مگر چھُکھ قبرِ منٛز۔ خبر کۭتیاہن ؤرین، خبر کۭتیاہ کروڑ بٔدی ؤری تہِ کران۔